السلام علیکم۔ أشنب صٲب، ٹھیٖک چھِو؟ وعلیکم السلام۔ تُہۍ چھِو جے صٲب ٹھیٖک؟ شُکُر حظ، شُکُر رۄبَس۔ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ کَڑان حظ دۄہ دۄہ۔ تُہۍ چھِو ٹھیٖک؟ تشریٖف۔ اچھا، کر تہٕ حُکما۔ یہِ بہٕ حظ آیاس اَمہِ موٗجوٗب، یہِ چھُنہٕ حظ اوترٕ ہُتھ روڈَس ترٛایے اَسہِ یہِ، کیٛاہ چھِ اَتھ وَنان، یہِ ٹٮ۪نٛڈَر حظ، اچھا۔ تَتھ اوس اَسہِ بِلہِ کَرُن دستخط۔ سُہ چھا کٲم مۄکلٲومٕژ تِمو؟ کٲم حظ چھِ تھوڑا بہت آسہِ اَسہِ وٕنہِ تہٕ وۄنۍ کُنہِ جایہِ رِپیرِنٛگ آسہِ اَسہِ، باقٕے کٔر اَسہِ یہِ، کیٛاہ چھِ اَتھ وَنان، کٲم کَمپٕلیٖٹٕے۔ وۄنۍ اوس ٹھیکہٕ دَر کَران فون اَتھ، بِلہِ کٔرۍتو مےٚ کینٛہہ جلدی پَہنَتھ تہٕ تَمے موٗجوٗب آیَس بہٕ یوٚتَتھ۔ ٹھیکہٕ دَر چھا یوٗرۍ آمُت؟ سُہ چھُ پَکان حظ، تٔمِس وَنیٛاو مےٚ بہٕ کَرَے فون تہٕ سُہ تہِ ما آسہِ پَکان اَتھ ہسا چھُ بدل مسلہٕ گوٚمُت۔ اَتھ آیہِ اوترٕ فون زٕ ترٛےٚ، اَتھ چھِ کَمپٕلین، شکایت چھِ۔ نہ حظ، یِتھ کٔنۍ کٔرٕس اَسہِ کٲم اَصٕل، اَسہِ حظ کٔرٕس کٲم۔ بہٕ ہسا کَرٕ بِلہِ دستخط، آز چھُ مےٚ اَسہِ پیٚٹھمِس تہِ جواب دیُن، مےٚ تہِ چھُ پٮ۪ٹھ کٲنٛسہِ جواب دیُن۔ تہٕ مےٚ چھُ باسان بہتر ژٕ کر کٲم، ژٕ بُلاو ٹھیکہٕ دَرَس یوٗرۍ تہٕ أسۍ کھسو توٗرۍ، بہٕ دِمہٕ اَتھ گۄڈٕ نظر اَتہِ۔ ٹھیٖک حظ، ٹھیٖک۔ نظر دِموس، وَلہٕ حظ، بہٕ کَرَس أتی فون۔ کَرُس پَتہٕ سہلٕے، کینٛہہ چھُنہٕ پَرواے۔ کینٛہہ چھُنہٕ پَرواے، کہِ بہٕ حظ نیرٕ نٮ۪بر کُن تہٕ بہٕ کَرَس گۄڈٕ فون، بہٕ اَنناوَس سُہ یوٗرۍ۔ آ، اَنناوُن یوٗرۍ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک صٲب، ٹھیٖک چھِو حظ؟ ٹھیکہٕ دَر صٲب، ٹھیٖک چھِو؟ صحت چھا حظ ٹھیٖک؟ اَصٕل پٲٹھۍ؟ تشریٖف، تشریٖف تھاو۔ بسم اللہ الرحمن الرحیم۔ یہِ کوٚت حظ گوٚو أشنب صٲب؟ أشنب صٲب اوس ییٚتی، سُہ درٛاو شاید گوٚو نٮ۪ماز پَرنہِ۔ اچھا ٹھیٖک، کیٛاہ حظ اوس وَنان وۄنۍ؟ اَتھ چھِ روڈَس شکایت زبردست۔ شکایت؟ وۄنۍ چھِ اَسہِ کَرٕنۍ کینٛہہ پانہٕ ؤنۍ اَتھ کَر تہٕ ژٕ، مِثال بہٕ چھُس وَنان، اَتھ چھِ کینٛہہ یِمَن موٚزوٗرَن ووٚزوٗرَن سۭتۍ کَر ژٕ بیٚیہِ أمِس میٹَس سۭتۍ، دَپُس اَتھ کَر کینٛہہ، ما ژھوٚپھ پانَے۔ ژےٚ چھِ حظ پَے، یِمو لوٗکو بٔرہَس بہٕ اَتہِ کیو ترٛجَس۔ وَلہ بٔرہَس ترٛجَس، وۄنۍ کَرٕ کیٛاہ بہٕ؟ وۄنۍ چھِ اَسہِ پَنٕنۍ جاے، پَنٕنۍ کَتھ چھِ اَسہِ پَنٕنۍ جاے، چھِ وۄنۍ ژٕے تام تھوٚمُت سٲلِم کینٛہہ۔ وۄنۍ کَر ژٕ اَتھ کینٛہہ پٮ۪ٹھ ژھٕنُس تَلہٕ، تٔلِم چھِ پَتہٕے۔ وۄنۍ تھاوُس پٮ۪ٹھ کٔرِتھ، مان ژٕ یہِ لیوٚب ہیوٗ، ییٚمہِ سۭتۍ نہٕ یہِ آسہِ، أمِس أشنب صٲبَس گژھِ نہٕ باسنُے یَتھ چھِ یہِ پرٛابلِم تَلہٕ۔ یُس اَسہِ چھُنہ اَتھ مال تَلہٕ تھوٚمُت، ٹھیٖک۔ ییٚمِس گژھِ نہٕ باسُن کینٛہہ۔ یِمَن وَن موٚزوٗرَن، دَپُس، اَتھ ژھٕنِو تام اَتھ کینٛہہ گَڑٕ وَڑٕ پٮ۪ٹھ یہِ ڈٮ۪س وٮ۪س چھٔکرٲیِتھ واریاہ۔ ہسا چھِ أنٛدۍ ہٮ۪تھ وٲرٲنی کٔرِتھ روڈَس۔ یہِ ژٕ وَن مےٚ أشنب صٲب کر کھسہِ یور؟ سُہ کھسہِ اچانکَس چھاپَس۔ وۄنۍ ما چھِ پَتہ، وۄنۍ اگر مے سۭتۍ کھوٚتُے، بہٕ کَرَے برونٛٹھَے فون۔ مےٚ کٔرۍ زِ برونٛٹھَے فون، ہا؟ نیر ژٕ خۄدایَس حوالہٕ تہٕ أسۍ دِمو، سُہ کھسہِ نا روڈَس تہٕ بہٕ دِمَے نظر تَتہِ روڈَس پٮ۪ٹھ، کہِ بہٕ تہِ ووتُس اَتہِ توٚتھٕے۔ چلو، بہٕ نیرَے۔ مےٚ چھُ گژھُن واریاہَن جایَن۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ۔ السلام علیکم ٹھیکہٕ صٲب۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ اہن حظ، ٹھیٖک حظ۔ صحت چھا ٹھیٖک، اَصٕل پٲٹھۍ؟ آ، ٹھیٖک۔ ژٕ وَنتہٕ، یِم کَتہِ چھِ، موٚزوٗر کَتہِ چھِ؟ أکیٛاہ حظ لٔگۍ مٕتۍ کامہِ۔ ژٕ وَنتہٕ، یِم کوٚت وٲتۍ، کوٚت یِم؟ توٚتُے حظ یہِ روڈَس چھِ۔ یو، ژٕ وَنتہٕ، یَتھ چھِ أشنب صٲب پَکان، کیٛاہ چھِ پَکان؟ أشنب صٲب تہٕ جے صٲب۔ ژٕ کَرناو یَتھ روڈَس کینٛہہ پھَشا وَشا پیٚٹھۍ اورٕ یورٕ کینٛہہ، بیٚیہِ ژھٕن یہِ نار واریاہ ژھٮ۪تہٕ کٔرِتھ۔ یَتھ کَرناو کینٛہہ پٮ۪ٹھ اورٕ یورٕ کینٛہہ تہٕ أسۍ آز بَچاو عزت۔ ژےٚ چھی پَے، آز سُہ ترٛایہِ نہٕ، سُہ کَرِ کٲمٕے بنٛد اَنٛد ہٮ۪تھ۔ یہِ چھِ ختم کٲم۔ یا ژےٚ ووٚنُتھ تی کوٚر مےٚ۔ مےٚ مون گَریُک۔ ہے، مےٚ چھِ پَے، یہِ چھِ سٲنی غلطی، یہِ چھِ میٛٲنی غلطی، یہِ ژےٚ مےٚ ووٚنمَے۔ مگر بہٕ وَنہٕ تَتھ خۄداے سٕنٛدِ پاسہٕ، اَسہِ تہِ گژھِ ہا رۄپیہِ 10 بَچِنۍ کِنہٕ کِہیٖنۍ نہٕ؟ ہے، ٹھیٖک حظ چھُ۔ گژھِ نہ کِنہٕ کِہیٖنۍ نہٕ؟ آ۔ جے صٲب چھُ، بہٕ چھُس، اَسہِ گژھن نا رۄپیہِ 10 بَچِنۍ۔ آ۔ تہٕ وۄنۍ پَکھ ژٕ جلدی جلدی، أسۍ یِمَن موٚزوٗرَن نِش اَتھ کَرناو اَتھ کٲم۔ یہِ کیٛاہ سا چھُ یہِ؟ یِہوٚے مٹیٖریل چھا لوگمُت یَتھ؟ نہ حظ، مٹیٖریل ہے ترٛووُس اَصٕل۔ ہے، تۄہہِ ہسا کَرنٲیِو بے عزتی خۄدایَس۔ اَتہِ چھِ آسان پٮ۪ٹھٕ پٮ۪وان جواب دیُن۔ اَفسَرَس پٮ۪ٹھ چھُ اَفسَر آسان۔ یہِ چھِنہ پَتہ، اَتہِ چھُ پٮ۪وان جواب، آز چھُ آن لاین سٲلِم۔ السلام علیکم۔ وعلیکم السلام۔ سر، ٹھیٖک چھِو حظ؟ ٹھیٖک، اَصٕل پٲٹھۍ، صحت چھا یِہوٚے چھا ٹھیٖک؟ ٹھیکہٕ دَر؟ ٹھیکہٕ دَر حظ چھُ یِہوٚے، تہٕ وۄنۍ کیٛاہ چھُ اَتھ؟ یہِ کیٛاہ چھُ کَرنومُت یَتھ؟ روڈَس کوٚر مےٚ اَسہِ کلیئر یِتھ کٔنۍ پنٛنہِ نظرٕ تَل، بہٕ دِہَس ژٕ تہِ نظر اَتھ۔ مےٚ باسان، تۄہہِ کیٛاہ سا کَڑنوو یہِ نوکری نِش مےٚ، خۄدایَس کُن۔ یہِ اوس نہٕ کَرُن کینٛہہ، یَتھ کَر سا کٲم، ایسٹِمیٹَس اوس سا یِہوٚے ہٲیِتھ؟ ایسٹِمیٹَس چھِ گاڑِ منٛز، آ، تَتھ ہے یِہوٚے چھُ اَسہِ مٹیٖریل اوس نہ سا ییٚتہِ، یِہوٚے یَتھ اوسُس تی حظ ترٛوو سُہ اَسہِ۔ ٹھیکہٕ دَر صٲب، یہِ کیٛاہ مالا چھُے ژےٚ اوٚنمُت؟ یہِ کیٛاہ ترٛوومُت؟ سر، اَسہِ حظ ترٛووُس اَصٕل مال حظ ترٛووُس سر، یہِ حظ چھُ یہِ ایسٹِمیٹَس اوس ہٲیِتھ، اَسہِ حظ کوٚر تی۔ یہِ اوس سا ایسٹِمیٹَس یی؟ اَہَن حظ، یی حظ اوسُس وۄنۍ، اگر کُنہِ جایہِ رِپیرِنٛگ آسٮ۪س، ترٛاوناوُس حظ بیٚیہِ۔ یَتھ نہ چھُنہٕ ترٛوومُتُے کینٛہہ، وٕچھ سا بَبا، یَتھ چھُنہٕ کِہیٖنۍ ترٛوومُت۔ وۄنۍ کَر سا کٲم، ہے جے صٲبا۔ وَن حظ، وَن حظ ژٕ۔ یَتھ ترٛاوناو سا بیٚیہِ 10 ترٕٛہ گاڑِ بیٚیہِ، بوٗزتھا؟ وَلہٕ حظ، ترٛاوناوُس حظ۔ 10 ترٕٛہ گاڑِ بیٚیہِ۔ جے صٲب، ہے، ظُلُم حظ چھُ گژھان۔ ژٕ وَن حظ سَرَس پَنٕنۍ پٲٹھۍ، ظُلُم حظ چھُ گژھان۔ مےٚ وَنیٛاو صاحبَس چانہِ بغٲر تہِ، أمِس وَنیٛاو مےٚ۔ ظُلُم کیٛاہ یار، اَتھ گژھِ ہا مطلب، اَتھ چھا جِیو ٹیگ گژھان آز، آز چھا چَلان یہِ، آز ہا چھُ آن لاین یہِ، سُہ چھُ پٮ۪وان جواب دیُن اَتھ۔ سُہ حظ چھُ سَر پوٚز کَتھ، مگر وۄنۍ اَسہِ تہِ حظ چھُ گژھان تھوڑا ظُلُم، موٚزوٗر۔ وۄنۍ ترٛاوناو تَتھ 10 ترٕٛہ گاڑِ یَتھ تھوڑا گژھِ نا یہِ، یُس اَڑٮ۪ن جایَن چھُ، وٕچھُے مےٚ، یہِ چھُ بِلکُل خستہٕ۔ وَلہٕ حظ، تِمَن جایَن حظ کَروس رِپیرِنٛگ، وَلہٕ حظ سہلٕے حظ چھُ کینٛہہ۔ وۄنۍ کیٛاہ چھُ کَرُن؟ وَلہٕ حظ، وۄنۍ ترٛاو حظ أمِس توتہِ۔ اَسہِ چھُنہ بیٚکِس جایہِ تہِ واتُن، ژیر گژھان پَتہٕ۔ اَہَن حظ، آ، گژھُن حظ چھُ۔ وۄنۍ کیٛاہ چھُ کَرُن أمِس؟ ییٚمِس اوس بِلہِ حظ دستخط کَرُن یَتھ۔ وَلہٕ وۄنۍ گاڑِ ژھُن حظ أمِس یَتھ ژٕ یہِ دستخط کٔرِتھ تہٕ اَسہِ تہِ مۄکلے نیٛاے۔ وۄنۍ سا کَرے بہٕ أمِس کٲم، کیٛاہ؟ فِلحال ترٛاوُس 50%۔ اچھا، اچھا۔ تہٕ 50% روزِ أمِس بنٛد، یوٚتام نہٕ یِم 10 ترٕٛہ گاڑِ اَتھ بیٚیہِ مرمتھا کرناوَکھ، تہٕ اَتھ روزِ یہِ بنٛد۔ سر، توتہِ حظ گوٚژھ 75% کٔرِو حظ سر۔ ہے، 75 کیٛاہ؟ اَتھ ہا چھِ نٮ۪صبہٕ کٲم کَرنَے۔ سر، وۄنۍ چھُسے بہٕ گژھان چانہِ شریٖفگی کُن، اَتھ 50% ترٛاوُس فِلحال۔ وَلہٕ حظ، کینٛہہ نہ حظ، کینٛہہ نہ حظ۔ دِ ژٕ ییٚمِس کُن بِل، سُہ سوزے اورَے دستخط کٔرِتھ۔ توتہِ حظ کٔرۍزیو، 60 حظ گژھِ گژھُن سر، موٚزوٗرَن ہٕنٛدۍ چھِ واریاہ رقم حظ۔ نہ سا، 50 گژھِ، اَسہِ چھُ جواب دیُن بٕتھِ، چھا بیٚیہِ کینٛہہ؟ اَسہِ حظ بیٚکِس جایہِ پَکُن، پَکھ سا ژیر ہسا گوٚو۔ اَدٕ سا، اَدٕ سا، أسۍ ہسا نیرو، ہے۔ پَکھ سا، ہے۔ دوستو، سون ویٖڈیو بناونُک مقصد اوس خٲلی یِہوٚے کہِ یِم ٹھیکہٕ دار حضرات وٕنکیٚس کٲم کران چھِ، یِم کٔرۍتن کٲم اَصٕل پٲٹھۍ، یِتھ پٲٹھۍ یِمن ہورٕ اِسٹِمیٹ چھِ آسان، یِم کٔرۍتن تِتھَے پٲٹھۍ کٲم، صحیح پٲٹھۍ کٔرۍتن کٲم، تاکہِ عوام تہِ روزِ مطمئن۔ تہٕ باقٕے اَسہِ اوس نہٕ کانٛہہ، مطلب، کٲنٛسہِ ہٕنٛدۍ، مطلب، دِل ہٲٹ کَرُن۔ سون ویٖڈیو بناونُک مقصد اوس خٲلی یِہوٚے، تہٕ یِم عوام یا لُکن خٲطرٕ کٲم چھِ کران ٹھیکہٕ دار، یِم کٔرۍتن صحیح پٲٹھۍ، مٹیٖریل کٔرۍتن صحیح استعمال۔ بیٚیہِ چھِ دوستو سٲنۍ گُزٲرِش، أسۍ چھِ گۄڈٕ شُکُر گُزار تُہُنٛدۍ، تُہۍ چھِو سٲنۍ ویٖڈیو وٕچھان تہٕ شیر تہِ چھِو کران، پیج تہِ چھِو فالو کران۔ أسۍ روزو اُمیدوار، تُہۍ کٔرِو سون یہِ ویٖڈیو تہِ لایِک، بیٚیہِ کٔرۍزیو سون پیج فالو، تہٕ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ سے زیادٕ شیر۔ تہٕ باقٕے وَسَلام۔ وَسَلام۔